شام۔ دِکھنا مےٚ تار شاہا، یی نَے ژار شاہا۔ لوٚگمُت پوال ماشے، زِندٕ چھُس بہٕ چانہِ آشے۔ لوٚگمُت پوال ماشے، زِندٕ چھُس بہٕ چانہِ آشے۔ گوٚب گوٚم بار شاہا، یی نَے ژار شاہا۔ گوٚب گوٚم بار شاہا، یی نَے ژار شاہا۔ نَے چھُم تماے دُنیا، نَے چھُم تماے عقبیٰ۔ نَے چھُم تماے دُنیا، نَے چھُم تماے عقبیٰ۔ دِکھنا غُبار شاہا، یی نَے ژار شاہا۔ دِکھنا غُبار شاہا، یی نَے ژار شاہا۔ یِکھنا ژٕ سال سونے، ژَلہِ ہے مےٚ زوٗنہِ گرٛونَے۔ یِکھنا ژٕ سال سونے، ژَلہِ ہے مےٚ زوٗنہِ گرٛونَے۔ بَلہِ ہا بٮ۪مار شاہا، یی نَے ژار شاہا۔ بَلہِ ہا بٮ۪مار شاہا، یی نَے ژار شاہا۔ تَمہِ وِزِ کٔرۍ زِ یورے دۄکہٕ ییٚلہِ دِنم مےٚ سارے۔ تَمہِ وِزِ کٔرۍ زِ یورے دۄکہٕ ییٚلہِ دِنم مےٚ سارے۔ چھِس داغدار شاہا، یی نَے ژار شاہا۔ چھُس داغدار شاہا، یی نَے ژار شاہا۔ بوزُم نِزار شاہا، چھُس بے قرار شاہا، یِنَے ژیار شاہا۔ باقٕے وَسَلام۔ ماشاء اللہ، یِم ٲسۍ صفورہ جان تہٕ یِمو پوٚر نعت شریٖف۔ وۄنۍ چھُس بہٕ أہٕنٛزِ بیٚنہِ تہِ وَنان کہِ، شمیٖمہ جان چھُ تٔمِس ناو، سۄ تہِ پَرِ بیٛاکھ نعت شریٖف تہٕ اَمہِ پَتہٕ کَرو دُعا۔ تہٕ اللہ تعالیٰ تھٲیِن یِمَن دۄنوٕنی بَچَن ہُنٛد یہِ نعت پَرُن قبوٗل تہٕ دۄنوٕنی بیٚنٮ۪ن ہُنٛد تہِ تھٲیِن قبوٗل۔ اَمہِ کِس رحمتَس، اَمہِ کِس فیضَس تہٕ ہر کُنہِ اینگلہٕ کٔرِن پروردگار نعتِ پاک کِس رحمتس اُمیدوار۔ یِم وُچھن وٲلۍ چھِ، میٖر تفضل چھُ نایس لیکھان، لیٖزا جی چھِ لیکھان ماشاء اللہ، بلال احمد چھُ جزاک خیر سبحان اللہ لیکھان، زویا خان چھُ آمیٖن لیکھان، زویا خان ماشاء اللہ، بلال احمد چھُ لیکھان بہت اچھا، تھٲینکھ اللہ تعالیٰ سلامت بلال صٲبس سان۔ تہٕ میٖر تفضل آمیٖن۔ تہٕ تھٲینو پروردگار اتھ دُعاہس اجابت۔ اویس صٲب چھُ ماشاء اللہ لیکھان، بلال صٲب تہِ آمیٖن کران۔ تہٕ ریان مشتاق چھُ دپان دُعا کٔرِو۔ تہٕ بہٕ چھُس گُزٲرِش کران تہٕ شمیٖمہ جان چھُ أمِس بٔچی ناو، تہٕ شاید چھِ یہِ سیونتھ کلاس پران، شاید غٲلباً۔ أمِس پرٛژھو آز یہِ کتھ کلاس چھِ پران۔ گوٚبُر، وَن سا کتھ کلاس چھُکھ پران؟ السلام علیکم، مےٚ حظ چھُ ناو شیٖزما۔ اچھا، شیٖزما چھُ أمِس ناو۔ چلو، جزاک اللہ، تہٕ اللہ تعالیٰ تھٲیِن سلامت۔ کتھ کلاس چھکھ ژٕ پران، شیٖزما جان؟ سیونتھ۔ سیونتھس۔ چلو، جزاک اللہ، یہِ ہن چھُ یاد روٗزمٕژ، سیونتھ کلاس چھِ یِم پران، شیٖزما جان۔ وۄنۍ کُس نعت شریٖف پرکھ ژٕ گوٚبرا وٕنکیٚن؟ ہے مومن کی آنکھوں کے۔ چلو، جزاک اللہ۔ چلو، گوٚبُر میون، کر سٹارٹ۔ یہِ چھا اردو نعت کہِ یہِ چھُ، اچھا، یہِ چھُ اردو نعت۔ کٲشُر نعت چھکھ نا ژٕ پران؟ تُلِو حظ، بہٕ پَرٕ کٲشُر نعت۔ چلو، جزاک اللہ۔ ناظرین کرام، شیئر کٔرِو، تُہۍ بوٗزِو، یِم چھِ دۄنوَے بیٚنہِ۔ اللہ تعالیٰ ہن، بہٕ چھُس دَپان، یِم کٔمِس مٲلِس ماجہِ چھِ زامژٕ وٕنکیٚن کِس وقتَس منٛز یُتھ ذہن آسُن، نعتِ پاک پَرُن، یِم چھِ لۄکچہِ معصوٗم بَچہِ، تہٕ اللہ تعالیٰ تھٲینَکھ سلامت ہر کٲنٛسہِ۔ تہٕ کر سا سٹارٹ گوٚبُر میون۔ اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ چھُم محمد دین و ایمان، یا رسول اللہ سلام، یا رسول اللہ سلام۔ چھُم محمد دین و ایمان، یا رسول اللہ سلام، یا رسول اللہ سلام۔ ژے فدا چھُے میون زُو جان، یا رسول اللہ سلام، یا رسول اللہ سلام۔ ژے فدا چھُے میون زُو جان، یا رسول اللہ سلام، یا رسول اللہ سلام۔ چانہِ باپتھ خالقن کوٚر پٲدٕ سورُے کاینات، پٲدٕ سورُے کاینات۔ چانہِ باپتھ خالقن کوٚر پٲدٕ سورُے کاینات، پٲدٕ سورُے کاینات۔ جِن و اِنسان، حور و غلمان، فرمان، یا رسول اللہ سلام، یا رسول اللہ سلام۔ جن و انسان، حور و غلمان، یا رسول اللہ سلام، یا رسول اللہ سلام۔ آدمس گوٚو ناو چانہِ، خالقن تھوو بے قبوٗل، خالقن تھوو بے قبوٗل۔ آدمس گوٚو ناو چانہِ، خالقن تھوو بے قبوٗل، خالقن تھوو بے قبوٗل۔ تتہِ ابلیس گوٚو پشیمان، یا رسول اللہ سلام، یا رسول اللہ سلام۔ تتہِ ابلیس گوٚو پشیمان، یا رسول اللہ سلام، یا رسول اللہ سلام۔ باقی والسلام۔ ماشاء اللہ، اللہ تعالیٰ تھٲیِن سلامت ہر کٲنٛسہِ تہٕ أمِس تہِ تھٲیِن، أمِس بٔچی تہِ سلامت، یِمن دۄنوٕنی بیٚنٮ۪ن تھٲیِن سلامت۔ تہٕ ناظریٖنو کرام، ییٚمہِ پروگرامُک اینڈ ووت وۄنۍ۔ اللہ تعالیٰ تھٲیِن ہر کٲنٛسہِ عزت، کامیٲبی تہٕ کامرٲنی یِمن بٔچین دۄن سان۔ پروردگارا، یِمو اولہٕ پٮ۪ٹھ ٲخرتس تام سون پروگرام وٕچھ، رۄبا تِم کٔرۍزِکھ اَمہِ کِس رحمتس، اَمہِ کِس فیضس اُمیدوار۔ پروردگارا، پروگرام پرنس منٛز، وننس منٛز، دپنس منٛز اگر غلطی گٔے، تِمن غلطین معٲفی۔ مولا آمیٖن کرن والٮ۪ن سان۔ مولایہِ کایناتا، میٖر تفضل چھُ آمیٖن کران۔ مولا کرُس یِم تہِ حاجت چھِس، یِم تہِ عرضی چھِس، تِمن کرنس دستخط رۄبِ کاینات تہٕ رۄبِ ذوالجلال خدا۔ تہٕ شیئر کٔرِو سۭتۍ سۭتۍ۔ تہٕ آیت فاطمہ چھِ آمیٖن کران، اللہ تعالیٰ بوٗزِن یۄس تہِ پریشٲنی چھِ، تتھ کٲسنکھ رۄبِ کاینات تہٕ رۄبِ ذوالجلال خدا۔ پروردگارا، شیراز چھُ آمیٖن کران، اللہ تعالیٰ بوٗزِن یہِ پروردگارا أہنٛدِس منٛگنس، أہنٛدِس منٛگنس تہٕ أہنٛدِس پرنس منٛز کٔرۍزٮ۪کھ ہر وقتہٕ اتھ آمیٖن کرنس قبوٗل۔ کیٛاہ گوٚبُر میون؟ صفوٗرا، کیٛاہ گوٚبُر میون؟ اچھا، اچھا۔ ناظریٖن کرام۔ آ، انشاءاللہ ہر وقتہٕ۔ تٔمِس چھُ بوٚڑ دُعا تُہُنٛدُے، تُہۍ چھِو دۄنوَے بٔچی نعتہٕ پران، یہِ گٔے بٔڑ کامیٲبی۔ یعنی تُہۍ قرآن پٔرِو، نٮ۪ماز پٔرِو، سۄ آسہِ تَتہِ، تٔمِس چھُ اللہ تعالیٰ پننہِ رحمتہٕ سۭتۍ نوازان۔ تہٕ ناظریٖن کرام، یِم چھِ دۄنوَے بٔچی زٕ، یِمن 4 رٮ۪تھ کِنہٕ کٔژ رٮ۪تھ چھِ ماجہِ گٔمٕتۍ گُزریمتِس۔ تہٕ دۄنوَے بٔچی چھِ، اللہ تعالیٰ کٔرِن یِمن رٔچھِتھ رفاقت تہٕ یِہنٛزِ ماجہِ کٔرِن مغفرت تہٕ قبر کٔرِنکھ پُرنوٗر تہٕ از ؤلِنکھ پننہِ رحمتہٕ سۭتۍ۔ کیازِ صفوٗرا جان ییٚلہِ أمۍ گۄڈٕنٮ۪تھ نعت پوٚر، یہِ ٲس گاندربل تَمہِ ساتہٕ، أمِس ٲس ماستٕر بیٚنہِ تھی پوٚر أمۍ نعت۔ تہٕ یِم چھِ تِم زٕ بٔچی یِمن نہٕ موج چھِ کینٛہہ۔ تہٕ تُہۍ وٕچھِو یِم کَمہِ آیہِ چھِ نعت پَران، کَمہِ آیہِ چھِ للناوان تعریٖفاتِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ تو لہذا میانیو عزیٖزو، میانیو جگر گوشو، یِم وٕچھِو تُہۍ سکریٖنَس پٮ۪ٹھ چھِ یِم دۄنوَے بٔچی۔ انشاءاللہ پگاہ اگر چلیو گۄڈٕنیُک مُلاقات کرناوو تۄہہِ یِمنٕے سۭتۍ۔ تہٕ اللہ تعالیٰ تھٲیِن یِمن سلامت وٕچھن والٮ۪ن سان۔ لیٖزا، لیٖزا چھِ آمیٖن کران۔ وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ خان زویا چھِ سلام سوزان۔ وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ تم ٹھیک ہو قادری آفتاب صاحب؟ ہاں، شکر اللہ تعالیٰ ہس کُن۔ تُہۍ چھِوا ٹھیٖک؟ صحت چھا ٹھیٖک؟ آیت فاطمہ چھِ آمیٖن کران، اللہ تعالیٰ تھٲینکھ سلامت وٕچھن والٮ۪ن سان۔ اویس صٲب چھُ آمیٖن کران تہٕ اللہ تعالیٰ تھٲیِن یِمن تہِ سلامت، مےٚ تہِ سان۔ تہٕ رفیق احمد ڈار چھُ آمیٖن کران، اللہ تعالیٰ بوٗزِن یِہِنٛد آمیٖن کرنس تھٲیزِ پروردگارا قبوٗلیت۔ مولایہِ کایناتا، یِم تہِ بیمار تِمن شفا، یِم گرن اندر بیمار تِمن شفا، یِم در بستر بیمار تِمن شفا۔ مولایہِ کایناتا، بغیر گۄناہ یِم تہِ حاجت تِم روا، سحر گرو نِش نجات، جادوگرو نِش نجات، پروردگارا، پروردگارا، تکبر نِش نجات، دب لگنہٕ نِش نجات، پروردگارا، پروردگارا، وُنہِ تہِ اوس اکھ مشتاق صٲب ونان، دپان اوس، وُنہِ تہِ اوس اکھ ونان، دپان اوس، میانہِ ماجہِ ہٕنٛدِ خٲطرٕ کٔرۍزیو دعایہِ مغفرت، اللہ تعالیٰ کٔرِنس مغفرت، قبر کٔرِنس پُر نوٗر تہٕ از ؤلِنکھ پننہِ رحمتہٕ سۭتۍ۔ پروردگار عالمین خدایا، بالخصوٗص یِمن بچن ہٕنٛز، شیما جان تہٕ صفورہ جان، یِمو مطلب، خداوندِ قدوٗسا، یِہٕنٛز موج چھِ مولا، اے کریم رۄبا، ژٕ چھُکھ بخشن ہار، رۄب کایناتا، رۄب کایناتا، تٔمِس کٔرۍزِ مغفرت، قبر کٔرۍزٮ۪س پُر نوٗر، از ؤلۍزٮ۪س پننہِ رحمتہٕ سۭتۍ، جنت الفردوس کٔرۍزٮ۪کھ عطا، جنت المأویٰ کٔرۍزٮ۪کھ عطا، سانٮ۪ن امواتن سان، مولایہِ کایناتا، یِہُنٛد گرٕ کٔرۍزِ آباد، یِمن بچین کٔرۍزِ رٲچھ رفاقت، مولایہِ کایناتا، یِمن پوشنٲوزِ پننِس باب صٲبُن سایہِ، یِم تہِ یِمن گرس منٛز فیملی چھِ، یِمن پوشنٲیِن ہر کٲنٛسہِ مٲلِس ماجہِ ہُنٛد سایہِ۔ صفورہ جان، کُس کُس چھُو تۄہہِ فیملی منٛز گرِ؟ وَن سا، وَن سا گوٚبُر میون۔ یہِ چھُ یِم دۄنوَے بیٚنہِ۔ وَن گوٚبُر میون، کُس چھُ؟ اَکھ چھِ فادر، بیٚیہِ نانۍ، بیٚنہِ ترٛےٚ تہٕ بوے۔ ماشاء اللہ، ناظرین کرام، اکھ چھِ فادر، پوشنٲونکھ تٔمِس مٲلۍ سُنٛد سایہِ ہر وقتہٕ، کیازِ کہِ یُس أمِس مٲلۍ، بہٕ زانن نہٕ اُہُنٛد باب صٲب کینٛہہ، انشاءاللہ وۄنۍ کرو تِمن سۭتۍ مُلاقات، تٔمِس چھُ مُبارک اتھ کتھِ پٮ۪ٹھ کہِ ییٚمِس یِژھ کورِ آسن وٕنکیٚن کِس وقتس منٛز، لۄکچہِ کورِ، یِم چھِ معصوٗم، سکریٖنس پٮ۪ٹھ ما آسن یِم باسان بجہِ کورِ، یِم چھِ واریاہ معصوٗم کورِ، اکھ چھِ فورتھس پران، بیٛاکھ چھِ پران سیونتھس۔ تہٕ بوے کوٗتاہ، صفورہ، بوے کوٗتاہ بوٚڑ چھُے؟ 11 وُہُر حظ۔ 11 وُہُر، اللہ، اللہ۔ تٔمِس ما چھِ ممی پٮ۪وان یاد؟ أمِس چھُ مول۔ تٔمِس حظ چھِ پٮ۪وان یاد، بیٚیہِ مےٚ بَجہِ بیٚنہِ تہِ۔ چلو، اللہ تعالیٰ کٔرنَکھ صبر جمیٖل عطا۔ ناظرین کرام، مطلب، اگر وۄنۍ زیادٕ یِم بوزو تہٕ یہِ چھُنہٕ برداشت گژھنہٕ خٲطرٕ تیار کینٛہہ، تہٕ اَتھ منٛز چھُ زانان بہتر اللہ تعالیٰ۔ تہٕ اللہ تعالیٰ، أسۍ کَرو یِہوٚے دُعا، بہٕ دَپَس پروردگارا صبر جمیٖل، تہٕ زانٛہہ پیٛانٲوزٮ۪کھ نہٕ تَمہِ چیٖزٕچ کٔمی، یۄس کٔمی موج یا باقٕے چیٖز چھِ، فیملی چھِ آسان۔ تہٕ انشاءاللہ بہٕ چھُس یِمن دۄنوٕنی بیٚنٮ۪ن پننہِ طرفہٕ کیٛاہ، پننہِ ٹیٖم کہِ طرفہٕ انعامات دِوان۔ اَسہِ چھُ صفورہ جانَس دوٚپمُتُے میڈل تہٕ بیٚیہِ بُکٕز، انشاءاللہ رحمان۔ اَسہِ گٔے پرٛابلِم، اَسہِ آسہِ ہا فاینل تہِ کوٚڑمُت، تۄہہِ چھُو معلوٗمٕے، چینل نِیَکھ ہیک کٔرِتھ، بہٕ کوٗتاہ پریشان اوسُس۔ واریاہ فیملی تہِ چھِ پریشان۔ تہٕ أمِس، یۄس بیٛاکھ بیٚنہِ چھِ أمِس، شیما جان، أمِس تہِ دِمو پننہِ طرفہٕ میڈل اکھ، بیٚیہِ دِموس بُکٕز، نعت بُکٕز، بیٚیہِ تہِ دِموس کینٛہہ انشاءاللہ انعامات۔ تہٕ بیٚیہِ چھُ مےٚ تَمہِ ساتہٕ وعدٕ دیُتمُت صفورہ جانَس، أمِس گۄڈٕنیُک راوُنٛڈ چھَکھ ژٕ زیٖنتھٕے، باقٕے چھُنہٕ مےٚ۔ بیٚیہِ چھُ مےٚ أکِس بیٚیِس بٔچی، تٔمِس تہِ ٲس نہٕ موج کینٛہہ، تٔمِس ٲسۍ زٕ رٮ۪تھ گٔمٕتۍ گُزریمتِس۔ مےٚ چھُ وٕنکیٚن کم پہمتھ تُہُنٛد ناو یاد، انشاءاللہ تِم تہِ اَنہوکھ ژھٲنٛڈِتھ۔ تہٕ وَننُک مقصد چھُ مےٚ یہِ کینٛہہ کہِ زندگی منٛز، زندگی چھِ کیٛاہ زندگی، ہاں؟ تہٕ وۄنۍ چھُ لاسٹَس پٮ۪ٹھ کَرو یِہوٚے دُعا، اللہ تعالیٰ کٔرِنۍ یِہُنٛد خانہٕ تہِ آباد، سٲنۍ، مطلب، پروردگارا سٲنۍ خانہٕ تہِ کر آباد، وٕچھن والٮ۪ن ہٕنٛدۍ خانہٕ تہِ کر آباد، یِم تہِ پریشان چھِ کُنہِ منٛز مُبتلا، پروردگارا کر سُہ غم پریشٲنی، یِم بیمار چھِ تِمن کر شفایہِ کٲمل، از بے روزگارن رُت روزگار، از کاربار والٮ۪ن کر برکت عطا، تجارت پیشن تہِ کر برکت عطا، مولایہِ کایناتا، اے کریم ربا، اے کریم ربا، از کر تہٕ از کاس غم پریشٲنی، دَکہٕ لگنہٕ نِش نجات، محتٲجی نِش نجات، پتھر پٮ۪نہٕ نِش نجات۔ مولا، یِم تہِ بٔچی واریاہ چھِ تِم تہِ، مطلب، یِمو ودان ودان فون آسان کران، ہتا سانہِ عرضی تہِ گوٚژھ دستخط بنُن۔ آز چھکھ آسان، شامن چھُ نعت کمپٹِشن، پتہٕ چھِ لاسٹس پٮ۪ٹھ دُعا کران، پروردگارا کورِ مالٮ۪ن سورُے سامان، عیال بارن تہِ رٕژ یٲری، گوٚبرٕ مالٮ۪ن تہِ رٕژ یٲری، پروردگارا یتھ جماعتس تہِ رٕژ یٲری، یِم طالب علم تِم کامیاب، یِمو ایگزام دیُتمُت تِم تہِ کامیاب، یِمن دِنَے چھِ تِم تہِ کرُکھ کامیاب۔ پروردگارِ عالمین خدایا، یِم وٕنکیٚن آمیٖن چھِ کران، لاسٹس دِیِو اپڈیٹ کُس کتہِ پٮ۪ٹھ چھُ وٕنکیٚن وٕچھان، سُہ دِیِو، یُس أسۍ ہر کانٛہہ چھُ دِوان اپڈیٹ کُس کتہِ پٮ۪ٹھ چھُ وٕچھان۔ تہٕ پروردگارا دَکہٕ لگنہٕ نِش نجات۔ مولا، ژےٚ ورٲے چھُنہٕ کانٛہہ تہِ بوزن وول، کیازِ اگر دُنیٲیی دربارن منٛز گژھان چھُ، اورٕ چھُ پامہٕ دِوان، اورٕ چھُ توٚتوٲلۍ کران۔ مولایہِ کایناتا، آز کٔرۍ زِ ہر کٲنٛسہِ ییٚمِس یہِ حاجت تٔمِس تہِ روا، ییٚمہِ جماعت کٮ۪ن اسلافن مغفرت، میانٮ۪ن اسلافن مغفرت، نبی صٲبنِس اُمتس مغفرت، یِمن نہٕ ناو ہٮ۪نس سُمتھ کانٛہہ، تِمن کر مغفرت۔ پروردگارِ عالمین خدایا، اے مولا، اے مولا، ییٚمہِ جماعت کٮ۪ن امواتن تہِ کر مغفرت۔ چاہے کانٛہہ یوٗٹیوٗب پٮ۪ٹھ چھا وٕچھان، چاہے کانٛہہ فیس بُکس پٮ۪ٹھ چھا کانٛہہ وٕچھان، مولا تِمن تہِ کر مغفرت۔ مولایہِ کایناتا، اے مولا، اے مولا، اے مولا، آز یِم تہِ آز تانۍ گُزریمٕتۍ چھِ تِمن کر مغفرت۔ مولایہِ کایناتا، آز سان کرٛالہٕ وٲر پٮ۪ٹھ چھِ اَسہِ سۭتۍ شیراز، شیراز صٲب، ماشاء اللہ، جزاک اللہ، جزاک اللہ۔ خان زویا آمیٖن، خان زویا، زویا خان چھُ آمیٖن لیکھان تہٕ خان زویا چھِ چاڈورہ پٮ۪ٹھ، ماشاء اللہ، جزاک اللہ۔ بلال صٲب، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ پٲرِم پورہ بڈگام پٮ۪ٹھ، ماشاء اللہ۔ بٹ ہلال چھُ کرٛالہٕ وٲر چاڈورہ پٮ۪ٹھ، ماشاء اللہ، جزاک اللہ۔ لیٖزا، لیٖزا جی، آمیٖن، ماشاء اللہ۔ شیئر کٔرِو سۭتۍ سۭتۍ، شیئر کٔرِو سۭتۍ سۭتۍ، انشاء اللہ رحمان۔ اللہ تعالیٰ کٔرِنو تۄہہِ تہِ حفاظت، اَسہِ تہِ۔ اَسہِ چھُ سٲنۍ یہِ پیج چھُ شاہ آفتاب، اَتھ کٔرۍزیو فالو تہِ، کٔرۍزیو شیئر تہِ، بیٚیہِ چھِ اَسہِ قادری آفتاب، تَتھ تہِ یوٗٹیوٗبَس پٮ۪ٹھ تہِ۔ بیٚیہِ کٔرِو یہِ دُعا، سٲنۍ چینل گٔژھ واپس مِلٕنۍ۔ رفیق احمد ڈار صٲب چھُ، وعلیکم السلام، اننت ناگ پٮ۪ٹھ، اللہ تعالیٰ تھٲیِن یِمن تہِ سلامت۔ بھائی، کل ہم بھی لنک سینڈ کرنا۔ انشاءاللہ نم ٲسۍ پوٗرٕ فیملی وٕچھان، تہٕ وۄنۍ چھِ لنک انشاءاللہ، مےٚ کٔرۍزیو صُبحس میسیج تہٕ کرو انشاءاللہ۔ خان زویا آمیٖن لیکھان، کُس کتہِ پٮ۪ٹھ چھُ وٕچھان سُہ وَنہِ۔ میٖر تفضل چھُ کُنزر پٮ۪ٹھ، چلو جزاک اللہ۔ سٲری لیکھان، آیت فاطمہ چھُ ییٚتہِ پٮ۪ٹھ جموں، اللہ تعالیٰ تھٲیِن یِمن تہِ سلامت۔ اللہ تعالیٰ کٔرِن ہر کٲنٛسہِ کامیٲبی تہٕ کامرٲنی عطا۔ اَسہِ سۭتۍ ٲسۍ واریاہ وٕنکٮ۪ن، مطلب، یِم آسان، ارشاد صٲب اوس سوپور پٮ۪ٹھ، ارشد صٲب اوس HMT پٮ۪ٹھ، مختار صٲب چھُ لیکھان، چاڈورہ، قیصر مُلا چاڈورہ، ماشاء اللہ، جزاک اللہ۔ ہر کٲنٛسہِ حق قادری، جزاک اللہ، جزاک اللہ۔ ہر کٲنٛسہِ أکِس عزیٖزس سان، وٕچھن والٮ۪ن سان۔ تہٕ ناظریٖن کرام، دِیِو یُس تہِ دُعا منٛگنے آسہِ، سُہ حاجت کٔرِن روا۔ اگر مغفرتُک آسہِ تہٕ مغفرت کٔرِن، اگر گۄناہن ہُنٛد آسہِ، سانٮ۪ن گۄناہن کٔرِن مغفرت۔ پروردگار بوٗزِن، یُس تہِ کانٛہہ عرضی چھُ، تَتھ کٔرِن دستخط۔ تہٕ سٲنۍ ویٖڈیو یہِ کٔرِو لاسٹَس پٮ۪ٹھ شیئر، اَکہِ لَٹہِ کٔرۍتو سٲری شیئر۔ بیٚیہِ ؤنِو مےٚ اَپڈیٹ دِیِو کہِ کُس کَتہِ پٮ۪ٹھ چھُ وٕچھان۔ موسیٰ تنویر، ماشاء اللہ، جزاک اللہ، اللہ تعالیٰ تھٲوِنو سلامت۔ سٲری دِیِو اَپڈیٹ کُس کَتہِ پٮ۪ٹھ چھُ وٕنکٮ۪ن وٕچھان۔ اللہ، بیٚیہِ اگر کٲنٛسہِ کینٛہہ وَنُن آسہِ، سُہ تہِ ہیٚکہِ ؤنِتھ۔ تہٕ انشاء اللہ رحمان، بیٚیہِ چھُس بہٕ گُزٲرِش کران صفورہ جانس تہٕ انشاء اللہ یِہنٛدِس بابس سۭتۍ کرو أسۍ صُبحس کتھ، تِم کرن مےٚ صُبحس فون انشاء اللہ، کیازِ کہِ یِم چھِ اَسہِ ییٚتٮ۪ن نیاین بٹپورہ، تقریباً چھُ یِم 10 کِلومیٖٹر دوٗر اَسہِ یپٲرۍ مٔنٛزۍ، اَسہِ پننہِ گامہٕ پٮ۪ٹھ۔ انشاء اللہ یِمن سۭتۍ کرو مُلاقات۔ موسیٰ تنویر چھِ لیکھان، پُلوامہ۔ بیٚیہِ چھُ موسیٰ تنویر چھُ لیکھان بڈگامہ، ماشاء اللہ۔ بیٚیہِ چھُ اَسہِ لیکھان پُلوامہ، پُلوامہ کَتھ جایہِ؟ سۭتۍ سۭتۍ لیکھِو کُس کَتیُک کَتھ جایہِ چھُ۔ تہٕ بیٚیہِ کیٛاہ چھُو تۄہہِ باسان یَتھ محفِلہِ؟ آز چھُو تۄہہِ پروگرام سارنٕے، بیٚیہِ یَتھ منٛز چھِ تِمٕے یوت وٕچھان وٕنکٮ۪ن یِم یَتھ روزانہ وٕچھان چھِ۔ تۄہہِ کیٛاہ چھُو باسان ییٚمہِ پروگرام سۭتۍ؟ ییٚمہِ حوالہٕ دیٖتو کینٛہہ، لیکھتو، کیٛاہ چھُو تۄہہِ باسان یہِ پروگرام؟ کانٛہہ لیکھتو کمنٹس اندر۔ تہٕ اللہ تعالیٰ تھٲوِن سلامت والٮ۪ن سان، انشاء اللہ رحمان۔ رب تعالیٰ شاید چھُ وٕنکٮ۪ن، 1 منٹ کٔرِو صبر، صفورہ جان پٮ۪ٹھ نعتِ شریف، مدیٖنہٕ پٮ۪ٹھ کِنہٕ مکہٕ پٮ۪ٹھ آیہِ کال، انشاء اللہ بہٕ کرٕ یہِ ایٚکسیٚپٹ، اگر مےٚ چلیو تیٚلہِ ہاوٕ بہٕ وُنۍ مدیٖنہٕ یا مکہٕ۔ اگر قٕسمت اوس تہٕ شاید ما گژھِ زیارت، تہٕ اَسہِ ترٛوو لِنک، اگر یِمن توٚگ جویِن کرُن، تہٕ بہٕ چھُس گُزٲرِش کران وٕچھن والٮ۪ن سان، انشاء اللہ تیٖتِس کالس پٮ۪ٹھ صفورہ جان نعتِ پاک، یہِ پَرِ جانہٕ کوتاہ جانِ جاناں رحمت للعالمین۔ تہٕ یا اگر أمِس یہِ سلام چھِ یاد، یا نبی سلام علیکہ، یا رسول سلام علیکہ، اگر یہِ چھَس یاد، یہِ پَرِ لاسٹَس پٮ۪ٹھ، یا کانٛہہ یُس تہِ کانٛہہ، اَسہِ چھُ آسان یہِ ہر دۄہ، ہر دۄہ چھُ آسان یہِ پروگرام اَسہِ، تہٕ انشاء اللہ رحمان۔ چلو، جزاک اللہ، جزاک اللہ۔ ہر کٲنٛسہِ عزیٖزس وٕچھن والٮ۪ن سان تھٲیِن اجابت، اَسہِ تہِ گۄناہ گارن۔ میانہِ طرفہٕ تہِ چھُ عرض کہِ تُہۍ پٔرِو، مطلب، میانہِ طرفہٕ تہِ چھُ، مطلب، عرض سارنٕے، میانہِ خٲطرٕ تہِ ٲسۍزیو دُعا کران۔ بیٚیہِ چھُ مےٚ پگاہ چینلہِ کِس بارس منٛز گژھُن یور سٹیشن، سایبر پُلیٖس نِش۔ دُعا کٔرۍزیو کہِ اگر تِمن منٛز گوٚژھ یوٗتاہ کیفیت مِلُن، یوٗتاہ کیفیت مِلُن، تہٕ أسۍ گٔژھۍ، مطلب، تِم گٔژھۍ سٲنۍ چینل دیٛاناوٕنۍ واپس۔ سٲری کٔرۍزیو دُعا۔ پگاہ چھُ مےٚ کاکز ہٮ۪تھ، ڈاکومٮ۪نٛٹٕس ہٮ۪تھ وَسُن صُبحَس 8 بجے سرینگر۔ تہٕ بہٕ چھُس گُزٲرِش کران کہِ تمام یِم وٕنکٮ۪ن چھِ اَسہِ پننی یوت، اگر أسۍ وٕنکٮ۪ن نفر 15 چھِ، مےٚ چھُ پوٗرٕ بروسہٕ کہِ یِم چھِ اَسہِ پننی یوت۔ تہٕ شاہد صٲب چھُ شُپین پٮ۪ٹھ، اللہ تعالیٰ تھٲوِنکھ سلامت۔ دُعا کٔرۍزیو، دُعا کٔرۍزیو سٲری، تہٕ انشاء اللہ، تہٕ ہر کٲنٛسہِ أکِس انشاء اللہ الرحمن۔ صفورہ جان پَر سا، نعتِ پاک پَر سا۔ اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ یا نبی سلام علیکہ، یا رسول سلام علیکہ، یا حبیب سلام علیکہ، صلوات اللہ علیکہ۔ یا نبی سلام علیکہ، یا رسول سلام علیکہ، یا حبیب سلام علیکہ، صلوات اللہ علیکہ۔ تاجدار سردار میانے، سروندے غمخوار میانے، اکھ شبائی تم مثالس، نور نورانس لگئی نا۔ تاجدار سردار میانے، سروندے غمخوار میانے، اکھ شبائی تم مثالس، نور نورانس لگئی نا۔ یا نبی سلام علیکہ، یا رسول سلام علیکہ، یا حبیب سلام علیکہ، صلوات اللہ علیکہ۔ ڈیڈ تل آمُت چھِ بیمار، از کٔرِو نارس گُلزار، برمسرایو شفا خانس، نور نورانس لگئی نا۔ ڈیڈ تل آمُت چھِ بیمار، از کٔرِو نارس گُلزار، برمسرایو شفا خانس، نور نورانس لگئی نا۔ یا نبی سلام علیکہ، یا رسول سلام علیکہ، یا حبیب سلام علیکہ، صلوات اللہ علیکہ۔ فیضانس ہا چھِ پیار، کھولہِ دِل کوتاہ چاہن، بہٕ چھُس استقبالس، نور نورانس لگئی نا۔ یا نبی سلام علیکہ، یا رسول سلام علیکہ، یا حبیب سلام علیک، صلوات اللہ علیک۔ باقی والسلام۔ ماشاء اللہ، ماشاء اللہ۔ ناظرین کرام، اَسہِ دِتیو تۄہہِ وعدٕ کہِ أسۍ ہسا کرو تۄہہِ، مطلب، مکہ مدیٖنٕچ زیارت کرناوو انشاء اللہ رحمان۔ تہٕ ٲخٕر کار چھُ اَسہِ سۭتۍ مولانا الطاف رضا قادری صٲب، یِم اَسہِ رِلیٹِو تہِ چھِ، یِم اَسہِ بیٚہم صٲب تہِ چھِ۔ اَسہِ اوس شوق، تمنا تہٕ اَسہِ سۭتۍ چھِ یِم جُڑِتھ تہٕ أسۍ کرو گۄڈٕ یِمن سۭتۍ مُلاقات، کیازکہِ گۄڈٕنِچ مُلاقات سُنت۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وعلیکم السلام ورحمۃ اللہ تعالیٰ وبرکاتہ۔ محترم الطاف بھائی، ٹھیٖک؟ صٲب، تُہۍ چھِو ٹھیٖک؟ سٮ۪ٹھاہ دِل ٹھیٖک پٲٹھۍ چھِوا؟ صحت چھا؟ مکس منٛز بِہِتھ چھِ وٕنکیٚس پننِس کٔشیٖرِ ہِنٛدۍ کٮ۪ن بچن ہٕنٛدۍ یِم کلام بوزان، دِل چھُ خۄش گژھان۔ یہِ محنت کھسہِ انشاء اللہ الرحمن۔ أسۍ چھِ حرمس منٛز تہٕ ترٛیٚیِم عمرہ گوٚو کمپلیٖٹ۔ میدانِ طائفہٕ پٮ۪ٹھ آے أسۍ راتھ۔ یہِ چھُ سُہ میدانِ طائف ییٚلہِ حضوٗرن مکس منٛز سختی آیہِ کرنہٕ دِنہٕ باپتھ، دٔچھِنۍ تہِ آیہِ کنہِ لاینہٕ، کھووُر تہِ آیہِ کنہِ لاینہٕ۔ ٲخٕر گوٚو تاجدار مجبوٗر بیٚیہِ شہرس کُن گژھنس۔ اللہ اکبر۔ ییٚلہِ یتھ طائفُک منظر چھُ وٕچھان، کرٛیٚہن ماز چھُ چھَنان، أچھو کِنۍ چھُ اوٚش جٲری گژھان۔ یِمن طائفہٕ کٮ۪ن، اتھ منٛز ٲسۍ بٔڑۍ ترٛےٚ سردار، عتبہ اوس، مغیرہ اوس۔ دوٚپنکھ، ہے، ترٛٲیِو یِمن کنٮ۪ن ہٕنٛز عبادت، کٔرِو عبادت ذاتِ ذوالجلال حضرت اللہ جل شانہ۔ اللہ اکبر۔ اتھ برعکس کوٚر یِمو حضوٗرن سۭتۍ بڑٕ سخت رویہِ کوٚرُکھ اختیار۔ یِمو ؤنۍ امہِ طائفٕکۍ لفنگ لونڈٕ بُلٲیِتھ، یِمن آیہِ دینار، درہم دِنہٕ، یِمن آیہِ کنہِ دِنہٕ۔ تہٕ اَسہِ کٔر تَمہِ پہاڑٕچ زیارت تہِ۔ تَتہِ چھِ وٕنکیٚس تہِ 1400 ؤری برونٛٹھ مسجد کنیو بنٲومٕژ، مسجد رسول یَتھ چھِ وَنان۔ بیٚیہِ کَرٕ بہٕ یِمَن زٲیریٖنَن مُبارک، یِم حضوٗرَن کنہِ آیہِ تَمہِ ساتہٕ لاگنہٕ، تِمَن منٛز چھِ زٕ کنہِ وُنہِ تٔتی اویزان، تِم چھَنہٕ بۄن کُن وَسمَژ کینٛہہ۔ یہِ چھُ قۄدرت ذاتِ پاکہِ حضرت اللہ جل شانہ۔ تہٕ حضوٗرَن آیہِ سختی کرنہٕ، زخم آیہِ دِنہٕ جبیٖنِ مُبارکس، حتیٰ کہِ تیوٗت گوٚو خوٗنہِ مُبارک چالوٗ، نعلانِ مُبارک آو بٔرِتھ رسوٗلِ خۄدایس۔ ژلان ژلان وٲتۍ تِم أکِس باغس منٛز۔ تتٮ۪ن اوس غۄلامہ اکھ، عدس، عدس اوس تٔمِس غۄلامس ناو۔ یہِ اوس أکِس کٲفرس غۄلام۔ ییٚلہِ انسانس زخمن چھِ دگ آسان، یہِ چھُ ونان، موجے، واے میانہِ مالیا، مےٚ چھے زخمن دگ چلان۔ مگر ییٚلہِ تہِ کائنات کِس نبیَس یِمن زخمن دگ آسہِ ہا، حضوٗر ٲسۍ ونان، آ میانہِ خۄدایہِ، لۄتہِ لٹہِ ووٚنُن میانہِ خۄدایہِ۔ دپان پہاڑن ہُنٛد ملک آو، دوٚپنس، اے نبی، اجازت دِم، یہِ طائف کرن سورُے کرن تباہ، تیز کر کنٮ۪ن ہٕنٛز بٲرِش ختم کرن۔ دوٚپنس، نہ نہ، آج پتھر برس رہے ہیں، ایک دن یہ مجھ پر پھول برسائیں گے۔ رحمتُک آسمٲنی روٗدُک ملٲیِک آو، سارنٕے کوٚرُن اِنکار۔ تہٕ ییٚلہِ حضوٗرن یِمن زخمن ہٕنٛز دگ ؤژھ، یہِ غۄلام، أمِس دوٚپ پنٕنۍ مٲلکن، اے وۄنۍ دِس دَچھِ ترٛۄنٛگہٕ ہنا اکھ، اے عدس، مےٚ گوٚو اِنصاف، وٕچھمٕتۍ چھِم شریٖف نفس، وٕچھمٕتۍ چھِم، یِمن دِیِو تُہۍ عدس، یِمن دِیِو دَچھِ ترٛۄنٛگہٕ ہنا اکھ۔ تہٕ حضوٗرو فرمومُس، اے عدس، ژٕ کتہِ چھُکھ روزان؟ دوٚپنس، بہٕ چھُس روزان عراق۔ دوٚپنس، تتہِ چھُ مےٚ بوے حضرت یوٗنس علیٰ نبینا علیہ الصلوۃ والسلام۔ تہٕ یِمو، بہٕ اوسُس تُہۍ کتہِ زانان؟ حضوٗرو فرموو، سُہ گوٚو مےٚ بوے۔ دوٚپنس، مےٚ تہِ کٔرِو حظ دامنِ اسلامس منٛز دٲیِر، مےٚ تہِ پرنٲیِو حظ لا الہ الا اللہ محمد رسول اللہ۔ تہٕ غۄلام تتٮ۪ن وٕچھِو، یُس نبی سُنٛد بنہِ الحمدللہ رب العالمین، تتٮ۪ن چھے وٕنکیٚس مسجد، مسجد عدس۔ أمِس غۄلام سٕنٛدِس ناوس پٮ۪ٹھ چھکھ بنٲومژٕے۔ تِم دَچھِ باغ چھِ وٕنکیٚس بنٛد آمٕتۍ کرنہٕ، ییٚتٮ۪ن حضوٗرن زخم لٔگۍ، تکلیٖف لٔگۍ۔ بہٕ چھَم یِمن پننٮ۪ن کورٮ۪ن، یِمن بچن چھَم گُزٲرِش، یِم جوان اَسہِ وٕنکیٚس کٔشیٖرِ اندر، ییٚلہِ تُہۍ وارٕ کارٕ حرم وٲتِو، کمن گٔلین چھُ پھیوٗرمُت تاجدار، تھکاوٹ کۭژاہ چھِ یِوان، اتھ چھُ بس صبر، ان اللہ مع الصابرین۔ تہٕ یِمن حضوٗرو تہِ فرمو، عبداللہ بن مسعود روایت کران، فرمو حضوٗرو، حج تہٕ عمرہ چھُ گۄناہن تِتھے پٲٹھۍ ختم کران، یِتھ پٲٹھۍ نارُک بٔٹھ چھِ سۄنس تہٕ چاندِ قۭمتی دار بناوان۔ تہٕ گُزٲرِش چھم، پننٮ۪ن والدینن تہِ ؤنِو، جوٲنی منٛزٕے کٔرِو کعبۃ اللہُک سفر، مدیٖنتُک سفر۔ تہٕ اَسہِ گٔے الحمدللہ آز، پگاہ چھُ اَسہِ وارٕ کارٕ تَتھ شہرس نیرُن، ییٚتہِ جلوٕ گر چھُ جناب رسول تاجدار صلی اللہ علیہ وسلم۔ تہٕ دعا کٔرِو، مگر حرمُک چھُ مقام الگٕے، حرمُک چھُ مقام الگٕے۔ تیرے حرم کی کیا بات مولا، تیرے کرم کی کیا بات مولا، تا عمر کر دے آنا مقدر۔ اللہ اکبر، اللہ اکبر۔ یِم جوان کٔشیٖرِ اندر ڈرگسس پتہٕ لٔگۍمٕتۍ، وٕچھِو نہ یِمن پننٮ۪ن سانٮ۪ن بچن کُن۔ یِم چھِ نعت خوان، یِم چھِ درود خوان، یِم چھِ لولہٕ وٲلۍ۔ وٕنکیٚس لایِو چلان اَسہِ پروگرام پنُن۔ آفتاب قادری واریاہ اکھ ادنا خدمت دینٕچ کران یِمن بچن، نعت خوٲنی، درود خوٲنی کرناوان۔ اتھ درود نعت خوٲنی پٮ۪ٹھ پیوم یاد حسان بن ثابت، ییٚمِس حضوٗرو فرمو، گژھِ دہن روٗزِنَے سلامت۔ دپان بزرگ ییٚمہِ عمرِ منٛز تہِ اوس تٔمِس دند برابر، ژکہِ اوس تٔمِس دعا کوٚرمُت رسوٗلِ خداین۔ یہِ نعت خوٲنی چھِ انشاءاللہ الرحمن کامیٲبی ہٕنٛز وتھ، عشقِ رسول چھِ کامیٲبی ہٕنٛز وتھ۔ تہٕ جوانٕے رۄب بُلٲیِن، یِم زائرین چھِ اَسہِ وٕنکیٚس الحمدللہ وٕچھان کٔشیٖرِ پٮ۪ٹھ لایِو، تۄہہِ تہِ بُلٲیِنو کعبۃ اللہ، تۄہہِ تہِ بُلٲیِنو درِ رسوٗلس پٮ۪ٹھ اندر۔ دعا کرو مولا کریمہ سٲنۍ حٲضری کر قبوٗل۔ یِم زائرین الطاف بھائی، کورِ، الطاف بھائی، جوان۔ عرض بوٗزِو عرض۔ اَسہِ سۭتۍ چھُ وٕنکیٚن، اَسہِ سۭتۍ چھُ کینٛہہ نفر یِم وٕنکیٚن براہ راست چھِ، وۄنۍ ناو تہِ کۭتیاہ ہٮ۪مہٕ بہٕ، البتہ مےٚ چھُ وَنہِ سٲری۔ اَتھ منٛز چھِ بٮ۪مار، اَتھ منٛز چھُ واریاہ، بیٚیہِ چھِ یۄس بٔچی وٕنکیٚن تُہۍ وٕچھان چھِو، یِم بٔچی صفوٗرہ جان تہٕ بیٚیہِ چھِ أمِس ناو شیٖما جان، یِم چھِ دۄنوَے بٔچی یتیٖم، یِمن چھِ 4 رٮ۪تھ گٔمٕتۍ ماجہِ گُزریمتِس۔ یِہِنٛدِ ماجہِ ہِنٛدِ خٲطرٕ دعایہِ مغفرت۔ بیٚیہِ چھُو تۄہہِ شُپین پٮ۪ٹھ سوزان مُشتاق صٲب سلام۔ بیٚیہِ چھِ اَسہِ منٛز، لاسٹس پٮ۪ٹھ بوٗزِو میون عرض۔ مےٚ چھِ یِم، مطلب، یِم وٕنکیٚن أسۍ لایِو چھِ وٕچھان، یِم چھِ اَسہِ پنٕنۍ عزیٖز، مطلب، دِلٕکۍ قرار چھِ یِم۔ تہٕ یِہِنٛدِ خٲطرٕ تہِ کٔرۍزیو دُعا۔ یِم چھِ أڑۍ پریشان، أڑۍ چھِ بے کس، أڑۍ چھِ یِمن چھم گُزٲرِش، مدیٖنس منٛز دِمو یِمن پرٛٮ۪تھ دۄہ اوٚڑ اوٚڑ گٲنٛٹہٕ لایِو، انشاءاللہ الرحمن۔ تتہِ چھُ قرار، ییٚتہِ چھُ مکس منٛز تھوڑا محنت زیادَے پہم آسان تہٕ ییٚتہِ چھُنہٕ رفتار تیوٗت آسان کینٛہہ۔ صُبحن نیرُن، رٲژ 1 بجہِ اژُن ہوٹلس اندر، تھکاوٹ چھِ آسان واریاہ۔ انشاءاللہ الرحمن، تہٕ دُعا کرو، مولاي صل وسلم دائما ابدا على حبيبك خير الخلق كلهم محمد سيد الكونين والثقلين والفريقين من عرب ومن عجم. يا رب المصطفى بلغ مقاصدنا واغفر لنا يا ماذا يا واسع الكرم. مولا کریمہ سٲنۍ حٲضری کر مکۃ المکرمہ منٛز قبوٗل۔ یِم زائرینو منٛز بیمار، تِمن کر شفایہِ عاجلہ، تِمن کر شفایہِ کاملہ۔ یِم تہِ بوزن وٲلۍ پننہِ، یِم زائرین اتھ چینلہِ قادری آفتاب کہِ چینلہِ پٮ۪ٹھ وٕنکیٚس حاجت مند، تِہنٛدٮ۪ن حاجتن بٔنِن دستخط۔ یِم گرن اندر لۄکٕٹۍ بٔڑۍ کورِ بیمار، تِمن بٔنِن شفایہِ عاجلہ، شفایہِ کاملہ کٔرنکھ ذاتِ پاکہِ حضرت اللہ۔ کعبُک منظر وٕچھتھٕے چھُ سورُے دُنیا مشان۔ ییٚلہِ کعبُک غلاف چھُ وٕچھان، مقام ابراہیم چھُ وٕچھان، حجر اسودس بوس چھُ کران، تتہِ چھُ زُوس گِنٛدُن آسان، مگر عاشق چھِ لاران، بھیٖڑ چھُ واریاہ، رمل چھُنہٕ یِوان ییٚتہِ کرنہٕ کِہیٖنۍ۔ آز چھُ لچھن منٛز چھِ لوٗکھ، الحمدللہ رب العالمین۔ میانہِ رۄبا، یِم بوزن وٲلۍ چھِ، تِمن بٔنِن شفایہِ عاجلہ، تِمن بٔنِن شفایہِ کاملہ۔ یِم بیٚنہِ بے اولاد ییٚمہِ چینلہِ ذٔریعہٕ وٕچھان، یِمن واریاہ کال گوٚمُت نکاح کٔرمٕتِس، مگر اولاد چھُکھ نہٕ وٕنہِ کینٛہہ۔ مولا، بہٕ چھُسے حرمس منٛز تِمن بیٚنٮ۪ن خٲطرٕ دُعا منٛگان۔ مولا کریمہ، تِمن بیٚنٮ۪ن کر اولادِ صالح عطا۔ واریاہو چھِ اَسہِ کٔشیٖرِ پٮ۪ٹھ، اَسہِ حظ کورے یوت، نیٚچوٮ۪ن ہُنٛد چھُ طمع۔ أسۍ چھِ تَتھ شہرس منٛزٕے، الحمدللہ رب العالمین۔ پننٮ۪ن کورِ زینس پٮ۪ٹھ تہِ گژھِ نہٕ گژھُن۔ اَسہِ کٔر تَمہِ مزارٕچ تہِ زیارت، ییٚتہِ کورٮ۪ن زِندَے دفن ٲسۍ کران۔ تَتہِ چھُ دل دہلانے والا واقعہ سامنے آ جاتا ہے۔ میانہِ رۄبا، یہِ جماعت کرُن آباد، دٲدۍ لدن کر دادٮ۪ن دوا، مرض دارن کر مرضن شفا۔ میانہِ رۄبا، یِم کورِ نعت پرن، یِم کرُکھ آباد۔ میانہِ رۄبا، بٔڑۍ بٔڑۍ عالمہ بناوُکھ، حفاظ بناوُکھ، عالمہ بناوُکھ۔ میانہِ رۄبا، دینٕکۍ خدمت گزار بناوُکھ۔ مولا، یُس یہِ قادری آفتاب چھُ اَسہِ ادنا خدمت دینٕچ انجام دِوان، کُس کیٛاہ وَنہِ، کیٛاہ وَنہِ، بس رضایہِ ذاتِ پاکہِ حضرت اللہ۔ میانہِ رۄبا، یہِ قادری آفتاب تھاوُن سلامت۔ یہِ چھُ کورِ مول، مولا کریمہ، میانٮ۪ن دۄن کورٮ۪ن سان۔ یِم مےٚ کورِ وٕنکیٚس وٕچھان پننٮ۪ن پننٮ۪ن گرن منٛز، میانہِ رۄبا، یِمن کورٮ۪ن دِ فہم، عقل، علم، علم کہِ دولت سۭتۍ کرُکھ مالا مال۔ تۄہہِ تہِ واتنٲونو رب العالمین مکۃ المکرمہ۔ تُہۍ تہِ کٔرِو خانہ کعبہ زیارت، تُہۍ تہِ کٔرِو، اَسہِ کٔر تَمہِ جبلِ رحمت زیارت، ییٚتہِ حضوٗرو اوٚش ترٛوو، ییٚتہِ جمعۃ الوداعُک ٲخری خطبہٕ تہِ کوٚر حضوٗرو، ییٚتٮ۪ن 70 پیغمبرن دعا چھُ قبوٗل گوٚمُت، ییٚتٮ۪ن آدم علیہ السلامس تہِ چھُ توبہٕ قبوٗل گوٚمُت، بیٚیہِ کٔر غارِ ثورٕچ زیارت، بیٚیہِ کٔر غارِ حِرہٕچ زیارت، بیٚیہِ کٔر اَسہِ ییٚتٮ۪ن حضوٗر ماجہِ تھنہٕ چھِ پیٚمٕتۍ، تَمِچ کٔر زیارت۔ اللہ اکبر۔ بیٚیہِ یۄس سۄ بٔڑ ژھۄٹھ ٲس لگاوان تِمو داریو کِنۍ، تَمِچ تہِ کٔر زیارت۔ اللہ اکبر۔ اَمہِ پتہٕ چھُ مدیٖنہٕ وُتٕکۍ زیارات چھِ الحمدللہ، جنگِ اُحد چھُ، جنگِ بدر چھُ، بیٖرِ شفا چھُ، بیٖرِ روما چھُ۔ اللہ اکبر۔ بیٚیہِ چھُ گُزٲرِش، بہٕ چھُس اکھ لۄکُٹ مۄکُٹ اکھ ٹرٛیوٕل چلاوان، بس یِہوٚے مُدعا تہٕ مقصد ہٮ۪تھ۔ بہٕ گژھٕ پننٮ۪ن حجاجِ کرامن، سون یُن چھُ بار بارٕے آسان، یِم نہٕ وُنیُک تام یور چھِ آمٕتۍ، رب العالمین بُلٲوِنکھ، رب العالمین کٔرِنۍ یِم اَسہِ کورِ وٕنکیٚس یِم بوزان چھِ نعت خوان، یِمن شوق بننُک، مولا یِم بناوُکھ بٔڑۍ بٔڑۍ حفاظ بناوُکھ، یِہنٛدٮ۪ن تعریٖفن کر قبوٗلیت، یِم کرُکھ ہدیہِ پیش از دربارِ محمد رسول اللہ۔ بیٚیہِ یِمن ارواح درٛٲمٕتۍ از تام، تِمن کر مغفرت۔ اَسہِ یِمن بچن دۄن چھِ موج گُزریمٕژ۔ یِم چھِ لۄکٕٹۍ لۄکٕٹۍ حٲج صٲب اَسہِ الحمدللہ، یِم چھِ عینہٕ تَس کُن چھِ پشاور، پشاور پٮ۪ٹھ چھِ اَسہِ یہِ بٔچی الحمدللہ۔ دیکھو کتنی پیاری بچی، یہِ چھِ عمرہس آمٕژ الحمدللہ۔ یہِ چھِ پشاورٕچ، پشاورٕچ چھِ یہِ، پاکستان پشاور، لۄکٕٹۍ لۄکٕٹۍ بچہِ۔ بہنی ہو، ابن، بنتی، بنتی۔ ماش نام، اسم، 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 ہاں؟ بشرا، أمِس چھُ ناو بشرا۔ یہِ چھِ عمرہس آمٕژ الحمدللہ۔ یِم سانہِ کورِ تہِ وٲتِن، یِم چھِ پشاور پٮ۪ٹھ اَسہِ مہمان، کعبۃ اللہ، رۄب سٕنٛدۍ مہمان الحمدللہ۔ أمِس چھُ بشرا ناو، یہِ تہِ گٔے کٔشیٖرِ ہٕنٛدِس لایِو پروگرامس انشاءاللہ شٲمِل۔ یِم میانہِ کورِ بوزن، ان کو یہ کہو، کیسی ہو عربی میں، کچھ کہو عربی میں، کیف انت بولو ان کو۔ بات کرو، بات کرو، بات کرو، بات کرو۔ أمِس چھُ ناو بشرا، بشرا، یہِ چھُ پشاور روزان۔ رب العالمین کٔرنَکھ قبوٗلیت، الحمدللہ۔ آفتاب صٲبس چھِ کوٗر، سۄ تہِ سلامت۔ یِم زٲرِن اَسہِ یِم بچہِ، یِم پروگرام اتھ قادری آفتاب چینل، یہِ کٔرِو سبسکرایب، کٔرِو شیئر ٲسِو کران۔ یہِ چھُ نعت خوٲنی الحمدللہ رب العالمین۔ لاسٹس پٮ۪ٹھ، الطاف بھائی، لاسٹس پٮ۪ٹھ چھُ عرض۔ عرض چھُ یِتھ کٔنۍ، عرض چھُ یِتھ کٔنۍ، نۄم بچی زٕ یِم وٕچھان چھِ، یِمن چھِ موج گُزریمٕژ، یِہنٛدِ خٲطرٕ دعایہِ مغفرت، بیٚیہِ چھُ یِمن 11 رٮ۪تن ہُنٛد بوے شاید غٲلبن، تہٕ اللہ تعالیٰ گوٚژھ تٔمِس تہِ یہِ صبر کرُن عطا، کیازِ کہِ یِمن چھِ موج گُزریمٕژ تہٕ یِہنٛدِ خٲطرٕ کٔرِو دعایہِ مغفرت، تُہنٛدِ خٲطرٕ کٔرِو دعایہِ مغفرت، تٔمِس چھِ 4 رٮ۪تھ گٔمٕتۍ گُزریمتِس۔ یِمن چھےٚ موج گُزریمٕژ؟ آ، 4 رٮ۪تھ چھِ گٔمٕتۍ۔ مگر نۄم چھِ دۄنوَے بچی نعت خوان۔ تُہۍ ٲسِو بوزان أکِس بچی ہٕنٛز تہِ سلام۔ یِم چھِ دۄنوَے بچی نعت خوان۔ فردوس کَرُکھ عطا۔ جنت المأویٰ کَرُکھ عطا۔ اَسہِ تھاو ماجن ہُنٛد سایہِ ہمیشہِ قٲیِم دٲیِم۔ اَسہِ دِ ماجن ہٕنٛدۍ والدینن ہٕنٛز خدمت کرنُک توفیق۔ اے میانہِ رۄبا، یِم بوزن، یِم جوان، یِم ماجن خدمت کرن، تِمن چھُ مُبارک، آفریٖن چھُکھ۔ یِم اَسہِ یِم کورِ زٕ چھِ، یِم چھِ یتیٖم۔ یتیٖمی پٮ۪ٹھ گژھِ نہٕ وَدُن کینٛہہ۔ یتیٖم اوس جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ تہٕ بس نیران نیران چھم گُزٲرِش، تیوٗت چھُنہٕ وقت کینٛہہ۔ یِہنٛدٮ۪ن بچن موٗجوٗب آسہٕ بہٕ مدیٖنس منٛز تۄہہِ 10 10 20 مِنٹ لایِو انشاءاللہ الرحمن۔ تتہِ چھُ فرصت، تتہِ چھُ ٹایم۔ تہٕ ٲخرس پٮ۪ٹھ کرو دعا، یۄس یہِ چینل اکھ قادری آفتاب چھُ خدمت دیٖنٕچ کران، اتھ کرو زیادٕ زیادٕ ترقی مزید۔ نہ چھُ بِچور زینان، نہ چھُ یہِ کانٛہہ چیٖز موٗجوٗب کران۔ یہِ چھُ بس دپان، کٔشیٖرِ منٛز چھُ جوان ڈرگس شرابٕکۍ عٲدی بنیمٕتۍ۔ یِم جوان کورِ گژھن نعت خوان بنٕنۍ، جوان گژھن کعبۃ اللہُک دیوان بنٕنۍ، نبی سٕنٛدۍ دیوان بنٕنۍ، درودن ہٕنٛدۍ دیوان بنٕنۍ۔ تہٕ رب العالمین بُلٲینو، تیرے کرم کی کیا بات مولا، تیرے حرم کی کیا بات مولا، تا عمر کر دے آنا مقدر۔ اللہ اکبر، اللہ اکبر۔ کعبہ کی رونق، کعبے کی مہک، ہاں، رب العالمین بُلٲینو سارنٕے قادری آفتابس سان، یِمن بچین سان، بوزن والٮ۪ن سان، آمین کرن والٮ۪ن ہٕنٛدِس آمینس قبوٗلیت۔ یِم نہٕ وٕنکیٚس لایِو چھِ، یِم بوزن، انشاءاللہ الرحمن تِہنٛدٮ۪ن دُعاہن تہِ شٲمِلیت، تِمن دُعاہن قبوٗلیت۔ قادری آفتابن والدین سلامت، میٲنۍ پۄپھ تھاوُن سلامت، عمرِ دراز کرُس عطا، صحت و سلامت۔ سۄ چھِ اکثر بٮ۪مارِ اندرٕے آسان، رۄبا کر سُہ دود سورُے۔ یِمن کورٮ۪ن، مےٚ چھِ زٕ کورِ الحمدللہ، مریم قادری سدرۃ المنتہیٰ الحمدللہ، 3 رٮ۪تن ہٕنٛز چھِ اکھ تہٕ 5 رٮ۪تن ہٕنٛز چھِ اکھ۔ رب العالمین بُلٲینو تۄہہِ سارنٕے وٕچھن والٮ۪ن مکۃ المکرمہ، بیٚیہِ بُلٲینو مدینہ منورہ۔ تہٕ مدینس منٛز تہِ ونو کۄس کۄس زیارت چھِ۔ یِمن تہِ عمرُک آسہِ ماہِ صیامس منٛز پروگرام، تِم کرن قادری آفتابس سۭتۍ انشاءاللہ الرحمن کنٹیکٹ کرن۔ یِم ونو تۄہہِ سون ٹریول کتٮ۪ن چھُ چلان۔ بس چھُ مُدعا اَسہِ یِہوٚے، أسۍ چھِ حجاجن خدمت کران، یِمن زیارتن شانہ بہ شانہ کھڑا آسان۔ رب العالمین تھٲینو یہِ لایِو پروگرام وٕنکیٚس قبوٗل۔ آمین۔ وصلی اللہ تعالیٰ علی خیر خلقہ محمد وعلی آلہ وصحبہ اجمعین۔ آفتاب صٲب، اَسہِ لایق چھا حُکُم کینٛہہ؟ بس دُعا، دُعا کٔرۍزیو سانہِ خٲطرٕ تہِ، سٲنۍ ویٖوٲرسن خٲطرٕ تہِ کٔرۍزیو دُعا، کیازِ کہِ یِم چھِ پریشان، یِم چھِ غمزد، کانٛہہ چھُ بے اولاد، یِہنٛدِ خٲطرٕ کٔرۍزیو دُعا، سارنٕے ہٕنٛدِ خٲطرٕ کٔرۍزیو دُعا۔ بیٚیہِ چھُ وَنان، یِم لیکھان تَلہٕ کَنۍ میسیج کہِ ییٚلہِ ہسا تُہۍ مدیٖنہٕ وٲتِو، اَسہِ تہِ ہٲیزیو مدیٖنہ پاک، کیازِ کہِ اَسہِ تہِ لایِو، گوٚژھ لایِو دِمو بُلاوُن تۄہہِ، لایِو، اِنشاءاللہ، لایِو۔ لایِو چلو، دِمو جزاک اللہ، اِنشاءاللہ۔ الرحمن، تَتہِ 10 10 20 مِنَٹ یِمَن کورٮ۪ن خٲطرٕ۔ ییٚتہِ چھُ مکس منٛز، بہٕ ہسا، آفتاب صٲبَن اوس مےٚ ووٚنمُت، تُہۍ ٲسِو، مگر مکس منٛز چھَنہٕ فرصت، ییٚتہِ چھُ، مےٚ چھُ کم کھۄرَن چھُ بستہٕ کھژمٕژ، کھور چھُ ہُنۍ آمٕتۍ، ییٚتہِ چھُ بَڑٕ، بہٕ چھُس بیٚیہِ الحمدُ تُہٕنٛدِ دُعا چَپٕنۍ وَپٕنۍ لاگان کینٛہہ ییٚتہِ، کھۄرَن چھُ تھوڑا زخم لٔگمٕتۍ، تَوَے چھُنہٕ تیوٗت بَنان پَکُن کینٛہہ۔ بہٕ چھُس دَپان، ییٚتہِ اِمامِ مالکَن کوٚنٛڈ تھوٚو سنٛبھٲلِتھ، دوٚپنَس، میٛانہِ رۄبا، بہٕ تُہنَے مدیٖنہٕ کہِ گٔلی کوٚنٛڈ ہاوَے قیامتٕکۍ دۄہ۔ تُہۍ تہِ کٔرِو شوق، جوٲنی منٛزٕے کٔرِو، بُجرَس منٛز چھُ پَتہٕ تھوڑا تکلیٖفٕے لگان، مےٚ دیٖزیو معٲفی۔ جوٲنی منٛز چھُ اِنشاءاللہ الرحمن بڑٕ مزٕدار عمرہ گژھان، حج بیت اللہ بُلٲوِنو رب العالمین۔ تہٕ مدیٖنہٕ چھُ اَسہِ پگاہ نیرُن، پگاہ عشاء پٔرِتھ دِمو لایِو تۄہہِ اِنشاءاللہ مدیٖنَس منٛز، تۄہہِ کرناوو روضہ اِنشاءاللہ۔ رسوٗلٕچ۔ تُہٕنٛدِ موٗجوٗب کٔڑ مےٚ سِم تہِ، یہِ چھِ ییٚتہِ سِم لگ بگ 3800 تَتہِ کٮ۪ن بَنان۔ 3800 رۄپیَن چھِ سِم ییٚتہِ نیران۔ تُہٕنٛدِ لولہٕ بَس یِمنٕے پوشَن ہِنٛدِ خٲطرٕ تہٕ پگاہ کَرٕ بہٕ تۄہہِ لایِو اِنشاءاللہ الرحمن پروگرام، اِنشاءاللہ الرحمن۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ ناظرین کرام، یِم ٲسۍ سٲنۍ، تۄہہِ وٕچھِو، یِم ٲسۍ مکہٕ پٮ۪ٹھ، یِم ٲسۍ عمرہ اوس یِمن گوٚمُت، اَمہِ فارغ، یِم ٲسۍ غارِ ثورُک اوسُکھ، مقامِ ابراہیمُک اوسُکھ، مطلب، صفا مروہُک ٲسۍ یِمو، مطلب، چکر لٲمٕتۍ۔ تہٕ مگر یِمو کوٚر سانہِ خٲطرٕ دُعا، یِمو کوٚر نَوَن بَچَن ہِنٛدِ خٲطرٕ دُعا، کیٛازِ، مطلب، یہِ گوٚژھ پگاہ گواہ روزُن 11 بجے وٕنکٮ۪ن وَنٛدٕ چہِ رٲژن منٛز، یہِ چھَنہٕ سہل کَتھ آسان کینٛہہ۔ یہِ نیٚنٛدٕر سٲنۍ تانۍ گٔژھ گواہ روزٕنۍ رۄب سٕنٛدِ دربارَس منٛز۔ أسۍ ٲسۍ چٲنِس محبوٗب سٕنٛدٮ۪ن کلامَن پٮ۪ٹھ فِدا، نَمَن بٔچی سان۔ تہٕ اللہ تعالیٰ تھٲیِن یِمَن تہِ سلامت، وٕچھَن والٮ۪ن تہِ تھٲیِن سلامت۔ تہٕ اِنشاءاللہ مدیٖنٕچ گژھِ زیارت۔ یِم ٲسۍ مکہٕ پٮ۪ٹھ وٕنکٮ۪ن اَسہِ سۭتۍ، مطلب، جُڑِتھ ٲسۍ، براہ راست ٲسۍ نا جُڑِتھ۔ یِتسٕے کالَس آیو اَسہِ بیٛاکھ فون تہِ مدیٖنَے پاک پٮ۪ٹھَے، مکہٕ پٮ۪ٹھَے آو بیٛاکھ فون تہِ۔ وۄنۍ کَرٕ بہٕ لایِو کَٹ، پَتہٕ کَرٕ بہٕ تِمَن سۭتۍ کَتھ اِنشاءاللہ۔ مےٚ چھُ پانَس تہِ شوق، مےٚ چھُ پانَس تہِ تمنا بہٕ تہِ واتہٕ ہا در مدیٖنہ منور۔ مےٚ چھُ شوق زبردست، مگر کیٛاہ مرضی آسہِ اللہ تعالیٰ سٕنٛز، مگر کوٗشِش چھُس بہٕ کران ییٚتھۍ لۄکچارَس منٛزٕے واتہٕ ہا بہٕ، بہٕ نِمہٕ ہا یہِ، أسۍ گژھٕ ہا پَنٕنۍ فیملی۔ یِم مےٚ معصوٗم کورِ چھِ وٕنکٮ۪ن، ییٚتٮ۪ن صفورہ جان چھِ، یہِ چھِ میٛٲنۍ کوٗر، بیٛاکھ بیٚنہِ چھِ أمِس، اُہُنٛد ناو چھُنہٕ مےٚ روزان یاد، یِمن تہِ واتنٲوتن در مدیٖنہ منور۔ پروردگارا، یِمن تہِ واتنٲوتن در مدیٖنہ منور۔ اگر آسہِ ساتہِ حسن، انشاءاللہ، انشاءاللہ، اَسہِ گوٚژھ اِکٹھے واتناوُن در مدیٖنہ منور رسوٗلِ کائناتن تہٕ کعبۃ المعظمٕچ زیارت۔ تہٕ انشاءاللہ الرحمن، بہٕ چھُس پننٮ۪ن ناظریٖنن اجازت ہٮ۪وان۔ تہٕ لاسٹس پٮ۪ٹھ دِیِو اجازت، بہٕ چھُس تُہُنٛد میزبان قادری آفتاب۔ سٲنۍ یوٗٹیوٗب چینل تہِ چھِ قادری آفتاب۔ یوٗٹیوٗبس پٮ۪ٹھ چھِ اَسہِ وٕنکٮ۪ن واریاہ وٕچھان لایِو، تہٕ یِمن تہِ تھٲیِن سلامت، وٕچھن والٮ۪ن تہِ تھٲیِن سلامت۔ انشاءاللہ نیران نیران دِیِو اپڈیٹ کہِ اگر کٲنٛسہِ کینٛہہ وَنُن آسہِ، تِم ہٮ۪کن ؤنِتھ۔ تہٕ انشاءاللہ الرحمن تھٲینو خۄش تۄہہِ تہِ، مےٚ تہِ۔ انشاءاللہ سٲنۍ چینل کٔرۍزیو سبسکرایب، بیٚیہِ کٔرۍزیو یہِ دُعا، پگاہ چھِ اَسہِ چینلہِ خٲطرٕ یور گژھُن پُلیٖس سٹیشن، سایبر پُلیٖس، تاکہِ اَسہِ گژھِ چینل واپس مِلٕنۍ۔ تہٕ انشاءاللہ الرحمن تُہۍ کٔرِو دُعا، اگر تُہنٛدیو دُعاہو سۭتۍ پیٚیہِ تٔمِس تاثُر کینٛہہ، سون پروگرام آسہِ ہا پوٗرٕ جموں کشمیٖرس منٛز، یہِ اوس بیرونی مُلکن منٛز، چاینا پٮ۪ٹھ ٲسۍ وٕچھان، انگلینڈ پٮ۪ٹھ ٲسۍ وٕچھان، باقٕے باقٕے دُبیی پٮ۪ٹھ ٲسۍ وٕچھان، ییٚتٮ۪ن تہِ کانٛہہ کٲشُر اوس، سُہ اوس سٲنۍ چینل وٕچھان۔ واریاہ خۄش ٲسۍ۔ أکیٛاہ وٕنہِ وٕچھِو تۄہہِ کم از کم آے ترٛےٚ نفر سعودیہ پٮ۪ٹھ۔ راتھ تہِ اوس اکھ سعودیہ پٮ۪ٹھ یہِ سون پروگرام وٕچھان۔ تہٕ لہذا چھِ مےٚ گُزٲرِش کہِ دُعا کٔرِو، دُعا کٔرِو انشاءاللہ۔ اگر چلیو، پگاہ کرو أسۍ ارشد صٲبس تہِ مُلاقات۔ ارشد صٲب چھِ HMT روزان، یِم چھِ اَسہِ خاص ممبر یتھ چینلہِ۔ تہٕ اللہ تعالیٰ تھٲیِن یِمن تہِ سلامت، یِمن سۭتۍ کرو مُلاقات۔ بلال صٲبس سۭتۍ تہِ گژھِ پگاہ لٮ۪تہٕ پوٚر مُلاقات انشاءاللہ۔ انشاءاللہ اگر اللہ تعالیٰ سُنٛد یژھُن آسہِ، پگاہ چھُ اَسہِ سرینگر وسُن۔ تہٕ بیٚیہِ چھا کٲنٛسہِ کینٛہہ وَنُن؟ تہٕ نَمَن بٔچِیَن تہِ، یِمن تہِ گوٚو واریاہ کال پرٛاران، یِمن تہِ کھٔژ گۄبے نِندٕر۔ تہٕ مگر مدیٖنٕچ دُعا روٚٹُکھ، مکُک دُعا روٚٹُکھ، یہِ چھُ ساروی کھۄتہٕ بوٚڑ بارٕ چیٖز۔ اَمہِ کھۄتہٕ بوٚڑ کرم چھَکھ نہٕ، مےٚ نِش چھُنہٕ کِہیٖنۍ۔ مےٚ نِش چھُ یِہوٚے کہِ اللہ تعالیٰ کٔرنَکھ ہر وقتہٕ کامیٲبی تہٕ سۄنہٕ سۭتۍ آباد۔ تہٕ آمیٖن یا رب العالمیٖن۔ شیئر کٔرۍزیو ضروٗر۔ یِم شیئر کرُن گژھِوٕ مشرف۔ سٲنۍ چینل تہِ کٔرۍزیو فالو۔ تہٕ قادری آفتاب چھِ اَسہِ نٔو چینل وۄنۍ کھوٗجمٕژ، تَتھ تہِ کٔرِو فالو، یوٗٹیوٗبَس پٮ۪ٹھ تہِ کٔرۍزیو سبسکرایب۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔